السلام علیکم بچو۔ کلاس سِکِستھ، سبجیکٹ اردو، موضوع کابلی والا۔ اتھ چھُ اَسہِ پوٗنٛژِم پیراگراف پرُن۔ پہلے تو میں اس کو پہچان نہ سکا، لیکن اس کی ہنسی سے سمجھ گیا کہ یہ رحمت ہے۔ میں نے پوچھا، کیوں رحمت، کب آئے؟ کل شام کو جیل سے چھوٹا ہوں۔ میں نے کہا، آج تو میں بہت مصروف ہوں، پھر کبھی آنا۔ وہ اداس ہو کر جانے لگا، لیکن پھر ہچکچاتے ہوئے بولا، بابو جی، منی کہاں ہے؟ میں نے کہا، آج گھر میں کام ہے، منی سے ملاقات نہیں ہوگی۔ وہ اداس ہو گیا۔ اچھا بابو جی، سلام کہہ کر جانے لگا۔ مجھے جیسا دھکا سا لگا، جی چاہا کہ اس کو بلا لوں۔ اتنے میں دیکھا کہ وہ خود ہی واپس آ رہا ہے۔ پاس آ کر اس نے کہا، یہ کچھ کشمش بادام منی کے لیے لایا تھا، اس کو دے دیجیے۔ میں نے اس کو قیمت ادا کرنی چاہی، تب اس نے میرا ہاتھ پکڑ لیا اور کہا، آپ کی مہربانی میں کبھی نہیں بھول سکتا، مجھے قیمت نہ دیجیے۔ بابو جی، منی جیسی میری بھی بیٹی ہے، اس لیے میں اس کے لیے میوہ لاتا تھا۔ میں یہاں سودا بیچنے نہیں آتا تھا۔ دَپان، یہِ ہسا گۄڈٕ نہ پَچھو نہٕ أمۍ یہِ کِہیٖنۍ۔ أمۍ پَچھو نہٕ، پہلے تو میں اس کو پہچان نہ سکا، أمۍ نہ سا پَچھو نہٕ کینٛہہ، مگر لیکن اس کی ہنسی، أمۍ سٕنٛدِ اَسنہٕ سۭتۍ ہسا پَچھو أمۍ کہِ یہِ چھِ رحمت۔ مےٚ پرُژھمَس، دوٚپمَس، ژٕ کَر آکھ؟ دوٚپنَم، بہٕ گوس راتھ شامَس بہٕ جیلہٕ منٛز یَلہٕ تہٕ بہٕ ہسا آس یور۔ دوٚپنَس، بہٕ چھُس آز بَڑٕ مصروٗف، مےٚ چھِ آز کٲم، تہٕ ژٕ ییٖزِ بیٚیہِ کُنہِ دۄہ۔ أمِس، یہِ گوٚو واریاہ اُداس تہٕ مایوٗس گوٚو۔ ووٚننَس، دوٚپنَس، مُنی کَتہِ چھِ؟ دوٚپنَس، میں نے کہا آج گھر میں کام ہے، دوٚپنَس، آز چھِ اَسہِ گَرِ کٲم، مُنہِ سۭتۍ گژھی نہٕ ژےٚ مُلاقات کینٛہہ۔ وہ اداس ہو کر چلا گیا، یہِ گوٚو اُداس، مایوٗس گوٚو تہٕ درٛاو۔ دوٚپنَس، اچھا، سلام کہہ کر، ووٚنُن سلام أمِس، أمِس لوٚگ واریاہ دَجکہٕ۔ تہٕ جی چاہا اس کو بلا لوں، دوٚپنَس، ییٚلہِ ژےٚ دِل یِژھی، تیٚلہِ ہٮ۪کون أسۍ یہِ بُلٲوِتھ۔ اتنے میں دیکھا کہ وہ خود ہی واپس، أمۍ وُچھ یہِ بیٚیہِ، مگر یہِ آو واپس بیٚیہِ۔ وُچھُن، پاس آ کر اس نے کہا، نزدیٖک آس تہٕ ووٚننَس، دوٚپنَس، ہَتہٕ نۄم گٔے کینٛہہ بادام، کچھ کشمش بادام منی کے لایا تھا، مےٚ ہسا أنۍ کینٛہہ بادام کِشمِش یِمَن مُنی خٲطرٕ، اس کو دے دیجیے، دوٚپنَس، یِم دِ تَس۔ اس نے اس کو قیمت ادا کرنی چاہی، دوٚپنَس، أمۍ کوٚڑ أمِس رۄپیہِ، پونٛسہٕ کٔڑنَس تہٕ دِتنَس، دوٚپنَس، ہَتہٕ اَمِکۍ پونٛسہٕ۔ أمۍ کٔر أمِس اَتھَس تھَپھ، دوٚپنَس، نہ، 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 مےٚ چھَنہٕ ضوٚرَتھ کِہیٖنۍ، مےٚ گژھِ نہٕ چٲنۍ مہربٲنی زانٛہہ تہِ مٔشِتھ، قیمت چھَنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ۔ تہٕ بابوٗ جی، دوٚپنَس، میٛٲنۍ مُنی چھِ میٛٲنۍ کوٗر، یِژھ چٲنۍ کوٗر تِژھٕے چھِ میٛٲنۍ تہِ کوٗر۔ مےٚ ہسا اوٚن أمِس خٲطرٕ مٮ۪وٕ، بہٕ آس نہٕ سودا بیچنہِ یور کِہیٖنۍ، بہٕ آس نہٕ کٕننہِ یہِ سودا کینٛہہ۔ باقی وَسَلام۔